السلام علیکم، آز بناوو أسۍ روغن جوش۔ روغن جوش چھُ کٲشُر وازوانُک اکھ خاص سیُن۔ آز ہاوو بہٕ تۄہہِ یہِ روغن جوش بناونُک اکھ سہل طریٖقہٕ، تہٕ اتھ آسہِ تیُتھُے مزٕ یُتھ أسۍ وازوانس منٛز کھٮ۪وان چھِ۔ تہٕ وۄمید چھِ تۄہہِ یِیوٕ یہِ پسنٛد۔ پٔکِو کرو أسۍ شروٗع۔ مےٚ ہیوٚت پُجس رانہِ منٛز 1 کِلوٗ ماز تہٕ یتھ کرنٲے مےٚ لۄکٕٹۍ لۄکٕٹۍ پھٔلۍ۔ تہٕ یہِ تھوٚو مےٚ یتھ بانس منٛز تہٕ یہِ چھلہون أسۍ اصل پٲٹھۍ۔ امہِ پتہٕ زالو أسۍ گیس، گیسس پٮ۪ٹھ تھاوٕ بہٕ یہِ تٲو، تایہِ منٛز چھِ مےٚ آبس 2 لیٖٹر نِمٕتۍ تہٕ یتھ منٛز ترٛاوٕ بہٕ یہِ چھٔلِتھ ماز۔ تہٕ کولہِ منٛز نی مےٚ رۄہنس 10 پھٔلۍ تہٕ یِمن کرٕ بہٕ نیُک نیُک شرٛاپہٕ سۭتۍ تہٕ یِم ترٛاوکھ بہٕ ییٚتھۍ منٛزٕے۔ بیٚیہِ ترٛاوٕ بہٕ یتھ نُنہٕ چمچہٕ اکھ، پٮ۪ٹھٕ تھاوہوس ڈھکنہٕ تہٕ انو أسۍ وۄنۍ گرٛٮ۪کھ۔ پیارو أسۍ یتھ، یُتھُے گۄڈٕنِچ گرٛٮ۪کھ یِیہِ، یہِ تُلو أسۍ تھوٚد۔ یہِ تھوٚد تُلِتھ چھُ یتھ پٮ۪ٹھٕ یہِ مل کھسان تہٕ یہِ مل تُلو أسۍ ییٚمہِ چونچہٕ سۭتۍ تھوٚد یتھ۔ یہِ چھُ ضروٗری تُلُن یتھ، وازٕ تہِ چھُ تُلان یِتھَے کٔنۍ۔ تہٕ یتھ دِمو أسۍ 15 مِنٹن وۄنۍ یِتھَے کٔنۍ گرٛٮ۪کھ ییٚتھۍ آبس منٛز۔ تہٕ امہِ پتہٕ 15 مِنٹ گٔژھِتھ تھٲو مےٚ یتھ بانس پٮ۪ٹھ چھٲنۍ تہٕ یتھ کڑو أسۍ پھیار۔ وٕچھ حظ، یہِ ماز رس گژھِ تلہٕ یتھ بانس منٛز جمع۔ تہٕ یُس یہِ ماز چھُ، یہِ چھلو أسۍ وٕشنہِ آبہٕ سۭتۍ۔ یہِ ماز رس تھوٚو مےٚ الگ کُن تہٕ یپٲرۍ چھُ اَسہِ یہِ ماز تہِ تیار۔ تہٕ تایہِ منٛز ترٛٲے مےٚ تِلس 3 چمچہٕ تہٕ یتھ منٛز چھُس بہٕ 30 گرام پرٛان تلان تہٕ یِم چھِ اَسہِ وۄزٕلۍ کرٕنۍ، پتہٕ بناوو أسۍ یتھ پیسٹ۔ تھاوو أسۍ الگ کُن۔ یپٲرۍ زول مےٚ گیس، گیسس پٮ۪ٹھ تھوٚو مےٚ یہِ پریشر کُکرُک بانہٕ تہٕ اتھ منٛز ترٛوو مےٚ یہِ ماز تہٕ سۭتی ترٛاوہوس یہِ ماز رس تہِ اوٗرۍ۔ ماز رس ترٛٲیِتھ ترٛاوٕ بہٕ یتھ یِم ترٛےٚ رۄنٛگہٕ پھٔلۍ، بیٚیہِ ترٛاوٕ بہٕ یہِ اکھ بٕڈ ٲلہٕ اتھ اوٗرۍ تہٕ بیٚیہِ ترٛاوس یِم ترٛےٚ سبٕز ٲلہٕ اوٗرۍ۔ تہٕ یپٲرۍ بناوو أسۍ مسالہٕ۔ مےٚ چھُ نیوٗمُت یتھ یہِ مرژٕوانٛگن پیسٹ، یہِ چھُ بازرٕ مٔلۍ یِوان ریڈی میڈٕے۔ تہٕ بیٚیہِ ترٛاوٕ بہٕ یتھ منٛز یہِ ؤر تہِ تھوڑا سا 1 چمچہٕ۔ یہِ چھِ سۄے ؤر یۄس أسۍ پٔتمہِ لٹہِ بنایے، یہِ چھِ ییٚتٮ۪ن آپشنل۔ ییٚتٮ۪ن نیوٗ مےٚ کولہِ منٛز آبہٕ أڑ کَوٕلۍ تہٕ یتھ ترٛاوو أسۍ یہِ مولہِ پاوڈر۔ یہِ مولہِ پاوڈر تہِ بنِوٕ تۄہہِ بازرٕ ڈپارٹمنٹل سٹورن منٛز۔ یتھ ترٛاوٕ بہٕ یِم 1.5 چمچہٕ تہٕ امہِ پتہٕ رلاوو أسۍ یہِ اصل پٲٹھۍ۔ یہِ چھُ اصل پٲٹھۍ رلاوُن، یتھ گژھِ بنُن وۄزُل پیسٹ۔ وٕچھ حظ، پیسٹ بٔنِتھ انہٕ بہٕ یہِ مرژٕوانٛگن پیسٹ کَوٕلۍ، یتھ منٛز اَسہِ ؤر تہِ ترٛایے، یتھ تھاوٕ بہٕ پٮ۪ٹھٕ چھٲنۍ تہٕ ترٛاوہون أسۍ یہِ مولہِ رس ییٚتھۍ منٛز۔ تہٕ یہِ رس یُس زن چھُ، کڑو أسۍ یتھ کولہِ منٛز۔ تہٕ یۄس اَسہِ ژھۄٹھ روزِ پتہٕ یتھ چھانہِ منٛز، یہِ ژھٕنو أسۍ دٲرِتھ۔ یہِ چھُ اصل پٲٹھۍ یتھ یہِ رس کڑُن۔ پٮ۪ٹھٕ ترٛاوس بیٚیہِ آبہٕ قطرٕ بہٕ تہٕ ییٚمہِ چمچہٕ سۭتۍ دِمہوس پٮ۪ٹھٕ یِتھ کٔنۍ کھلن کھلن، یُتھ یہِ رس وسہِ یتھ منٛز۔ وٕچھ حظ، وۄنۍ رلاوہون أسۍ صحیح پٲٹھۍ ییٚمہِ چمچہٕ سۭتۍ۔ وٕچھ حظ، یِتھ کٔنۍ أسۍ ٹھوٗلس چھِ چھۄکھ دِوان، یِتھَے کٔنۍ چھُ یہِ مُٹراوُن۔ تہٕ امہِ پتہٕ تُلہٕ بہٕ یہِ سورُے مسالہٕ، یہِ ترٛاوَن بہٕ ییٚتھۍ مازس سۭتۍ۔ امہِ پتہٕ ترٛاوٕ بہٕ یہِ دانہِ وَل پاوڈر اوٚڑ چمچہٕ یتھ، بیٚیہِ ترٛاوہوس لیٚدرِ چمچہٕ اکھ، بیٚیہِ ترٛاوہوس یہِ بٲدیان پاوڈر 1 چمچہٕ، بیٚیہِ ترٛاوٕ بہٕ یتھ یہِ شونٛٹھ پاوڈر اوٚڑ چمچہٕ، بیٚیہِ ترٛاوٕ بہٕ یہِ مرژٕوانٛگن پاوڈر 1.5 چمچہٕ یتھ۔ بیٚیہِ یُس پرٛان تھایو اَسہِ تٔلِتھ، تتھ بنوو مےٚ یہِ پیسٹ تہٕ یہِ ترٛاوٕ بہٕ اتھ اوٗرۍ۔ امہِ سۭتۍ چھُ اتھ واریاہ مزٕ گژھان۔ بیٚیہِ ترٛاوہوس نُنہٕ چمچہٕ 2۔ نوٗن کوٗتاہ چھُو تُہۍ کھٮ۪وان، تُہۍ ترٛٲیِو پننہِ حساب۔ تہٕ پٮ۪ٹھٕ ترٛاوہوس یہِ آبہٕ لیٖٹر اوٚڑ۔ تہٕ بیٚیہِ ترٛاوٕ بہٕ یتھ یِم تِلس 2 چمچہٕ، یتھ منٛز اَسہِ یہِ پرٛان تلیو، یہِ چھُ تَمہِ کُے تیٖل۔ پٮ۪ٹھٕ تھاوہوس وۄنۍ یہِ ڈھکنہٕ تہٕ دِمو أسۍ یتھ 2 ٹُو 3 سیٖٹی۔ 2 ٹُو 3 سیٖٹی لٔگِتھ تھوٚو مےٚ یتھ پٮ۪ٹھٕ وۄنۍ ڈھکنہٕ تہٕ کرہون أسۍ یہِ لٔژھِ پٮ۪ٹھ تیار، یوٚت کال یہِ ماز سینہِ تہٕ رس شرٛوپہِ۔ وٕچھ حظ، وۄنۍ کرہون أسۍ یہِ چیک۔ ماز چھُ سیٚنیومُت تہٕ رس تہِ چھُ مۄٹیومُت۔ بہٕ ہاوو تۄہہِ یہِ ییٚمہِ چمچہٕ سۭتۍ تہِ یہِ ماز۔ وٕچھِو حظ، أسۍ کرہون یہِ چیک تہِ، یہِ چھُ سیٚنیومُت، ماشاء اللہ۔ وٕچھ حظ، تہٕ یہِ رس تہِ ہاوو بہٕ تۄہہِ، رس تہِ چھُ مۄٹیومُت اَسہِ۔ تہٕ اَمہِ پتہٕ تھاوو أسۍ گیس بنٛد تہٕ یہِ والہون أسۍ پتھر۔ وٕچھِو حظ، کیُتھ وۄزُل وۄزُل روغن جوش گوٚو اَسہِ تیار۔ بہٕ اَنہٕ یپٲرۍ ڈۄنٛگہٕ تہٕ أتھۍ ڈۄنٛگس منٛز ترٛاوہون أسۍ یہِ روغن جوش۔ وٕچھِو حظ، رس قطرٕ تہِ ترٛاوہوس۔ تہٕ یتھ چھُ رسس تہِ مزٕ آسان، ماشاء اللہ۔ وٕچھِو حظ، کیُتھ روغن جوش گوٚو اَسہِ تیار۔ اگر تۄہہِ یہِ پسنٛد آسِوٕ آمُت، تُہۍ تہِ بنٲیزیو ضروٗر۔ بیٚیہِ ٲسۍزیو ونان اَسہِ کیٛاہ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ اِنشاء اللہ سمکھو بیٚیہِ کینٛژھن مزٕدار ریسِپیَن سۭتۍ۔ تُہۍ تھٲیزیو پنُن خیال، بِہِو رۄبس حوالہٕ۔